پنٕنۍ زٮ۪و، پنٕنۍ کتھ وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن میانہِ طرفہٕ لولہٕ بوٚرُت تہٕ مایہِ بوٚرُت سلام۔ ناظرین محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھم تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ۔ اللہ تعالیٰ تھٲینو صحیح سلامت اور زُو تہٕ دوٗر کوٚٹ۔ آز چھُ مےٚ حسبِ دستوٗر، حسبِ رِوایت، حسبِ معموٗل تُہنٛدِ باپتھ بیٛاکھ اکھ دٔلیٖل أنمٕژ۔ مگر امہِ برونٛہہ زِ بہٕ کرٕ أزِچ دٔلیٖل شروٗع، بہٕ چھُس تۄہہِ سارنٕے گُزٲرِش کران زِ یِم دٔلیٖل ٲسۍتو باقین تام تہِ شیئر کران۔ بیٚیہِ خاص طور پر یِم زن لۄکٕٹۍ لۄکٕٹۍ شُرۍ گرن منٛز چھِ، تِم بوزنٲوتوکھ یِم دٔلیٖل، تاکہِ تِمن گژھِ پننہِ ماجہِ زٮ۪وِ ہُنٛد اوپ ژوپ۔ ہرگاہ تُہۍ چینلہِ پٮ۪ٹھ نٔے چھِو، تیٚلہِ کٔرۍتو کٲم، یہِ چینل کٔرۍتو سبسکرائب، بیٚیہِ دبٲوتو اتھ یہِ گھنٹی تہِ، تاکہِ یِنہٕ والہِ ویڈیوٕچ میلہِ تۄہہِ گۄڈَے شیٚچھ۔ ؤلِو کرو تیٚلہِ أزِچ دٔلیٖل شروٗع۔ تہٕ سٲنۍ یُس زن أزِچ دٔلیٖل چھِ، اتھ چھُ ناو آسمانس تیٖر لایُن۔ دپان ونن وول وۄستاد، یہِ اوس اکھ بادشاہ اکھ۔ دۄہ اکہِ ووٚن تٔمۍ پننِس وزیرس تہٕ بادشاہ بایہِ برونٛہہ کنہِ زِ سُہ کُس آسہِ یُس آسمانس تیٖر لایہِ۔ وزیرن دوٚپُس، جہاں پناہ، سُہ کُس ہیٚکہِ ٲسِتھ یس یوٗتاہ کمال آسہِ؟ یہِ بوٗزِتھ ووٚنُس بادشاہن زِ سُہ ہیٚکہٕ بہٕ ٲسِتھ۔ بادشاہ باے ؤژھٕس ہورٕ، عالم پناہ، تۄہہِ کھۄتہٕ تہِ آسن کۭتیاہ یِم آسمانس تیٖر ہیٚکن لٲیِتھ۔ بادشاہس گوٚو پننہِ زنانہِ ہُنٛد یہِ ونُن ناگوار تہٕ یہِ کتھ سرٕ کرنہٕ باپتھ درٛاو امہِ پتہٕ اکہِ دۄہ پنُن یِہوٚے وزیٖر ہٮ۪تھ پننہِ شہرٕ منٛز۔ منزلن پٮ۪ٹھ منزلہٕ طے کران وٲتِتھ ووت أکِس مٲدانس اندر۔ اتہِ وُچھُکھ پہلوان جورا اکھ أکۍ سٕنٛدِ کھۄتہٕ، یِم تیٖر نہٕ بلکہِ بٔڑۍ بٔڑۍ پل ٲسۍ آسمان کُن لایان۔ بادشاہس تہٕ وزیرس گوٚو یہِ وُچھِتھ اکہِ حالہٕ بیٛاکھ رنگ۔ دوٚپُکھ زِ تیٖر آسمانس کُن لایُن چھُنہٕ تیوٗتاہ مُشکِل زِ یوٗتاہ زن وزنی پل لایِنۍ چھِ۔ یِمن پہلوانن ووٚنُکھ پننِس سفرس پٮ۪ٹھ نیرنُک مُدعا تہٕ تُلِکھ یِم تہِ پانس سۭتۍ۔ وۄنۍ سمے یِم ژور زٔنۍ تہٕ واتان واتان وٲتۍ أکِس جایہِ۔ اتہِ وُچھُکھ گرٛوستا اکھ زٔمیٖن وایان۔ اما داندو بدلہٕ ٲسۍ تٔمۍ داندٕ واینہِ سٕہہ جورا لٲگمٕتۍ تہٕ موٗرِ بدلہٕ اوسُن اتھس کٮ۪تھ زیوٗٹھ سرفا اکھ ہیوٚتمُت۔ یہِ تماشہٕ وُچھِتھ سپٕز یِمن ژۄشوٕنی حٲرٲنی۔ پننہِ جایہِ ووٚنُکھ زِ یہِ گرٛوٗس چھُ سانہِ کھۄتہٕ سرس۔ أمِس نزدیٖک گٔژھِتھ ووٚنُکھ تس پننِس سفرس پٮ۪ٹھ نیرنُک وجہ۔ دوٚپہس زِ ژٕ تہِ پکھ اسی سۭتۍ۔ تٔمۍ ترٛٲوۍ آلہٕ بانہِ تلہٕ سٕہہ یَلہٕ تہٕ سۄرُپھ دیُتُن ہُکُن دٲرِتھ تہٕ درٛاو یِمنٕے سۭتۍ۔ پکان پکان وٲتۍ یِم أکِس سیٚکہِ مٲدانس اندر۔ اتہِ وُچھُکھ زٔنۍ جورا سیٚکہِ رز وُٹھان تہٕ امہِ کتھِ أنۍ یِمن سارنٕے زیادٕ حٲرٲنی۔ دوٚپُکھ زِ تُہۍ کِتھ پٲٹھۍ چھِو سیٚکہِ رز وُٹھان؟ تِم ؤتھِکھ، أسۍ کمہِ طریٖقہٕ چھِ سیٚکہِ رز وُٹھان، یہِ چھےٚ سٲنۍ کٲم، نہٕ زِ تٕہٕنٛز۔ تُلِکھ یِم تہِ پانس سۭتۍ تہٕ وٲتۍ أکِس جنگلس اندر، ییٚتہِ تِمن راتھ لٔج۔ کھٮ۪ن چٮ۪نُک سامان اوس بادشاہن سۭتۍ تُلمُت تہٕ پہلوانن دوٚپُن زِ تُہۍ کٔرِو کھٮ۪ن چٮ۪ن تیار تہٕ أسۍ یِمو تامتھ یتھ جنگلس اورٕ یورٕ نظرا دِتھ۔ پہلوان زٕ لٔگۍ ژوٚٹ تیار کرنہِ تہٕ یُتھُے تِمو ژوٚٹ بیترِ تیار کٔر، تٲنۍ گوٚو اکھ زَزٕ بُڈٕ اکھ پٲدٕ تہٕ کھوورِ اتھٕ رٔٹِن دۄشوے پہلوان تہٕ ژھُنُن یہِ سورُے یِہنٛدِ کھٮ۪ن چٮ۪نُک سامان کھٮ۪تھ۔ امہِ پتہٕ گوٚو غٲب۔ پہلوانن سپٕز پننہِ جایہِ ندامت زِ أسے ٲسۍ پہلوان تہٕ یہِ اوس اورٕ اکھ بُڈٕ شخصا اکھ۔ أمۍ ہے تھٲوۍ أسۍ ژرِ بچن ہٕنٛدۍ پٲٹھۍ کھوورِ اتھٕ دبٲوِتھ، ییٖتِس کالس نِیَن سٲرے ژۄچہِ کھٮ۪تھ۔ امہِ پتہٕ لٔگۍ یِم دُبارٕ ژۄچہِ تیار کرنہِ تہٕ تھووُکھ یہِ پننہِ جایہِ رازٕے۔ تامتھ آو بادشاہ، وزیٖر، گرٛوٗس تہٕ سیٚکہِ رز وُٹھن وٲلۍ۔ دوٚیمہِ دۄہ تھٲوِکھ رز وُٹھن وٲلۍ بتہٕ تیار کرنہٕ باپتھ تہٕ باقٕے درٛایہِ سٲلس۔ یِمو رز وُٹھن والیو بتہٕ تیار کوٚر، بُڈٕ گوٚو بیٚیہِ پٲدٕ تہٕ لتہِ سۭتۍ دبٲوِن دۄشوے، یِتھ پٲٹھۍ نیوٗن سورُے بتہٕ کھٮ۪تھ۔ امہِ پتہٕ گوٚو بُڈٕ غٲب۔ پننہِ جایہِ سپزٕکھ سخ ندامت زِ أسۍ ہیٚکۍ نہٕ أمِس بُڈس پوٗشِتھ کینٛہہ۔ اما پہلوانن ہٕنٛدۍ پٲٹھۍ تھووُکھ یہِ رازٕے۔ امہِ پتہٕ کوٚرُکھ دُبارٕ انہٕ کنہٕ تیار تہٕ وٲتۍ یِم نفر۔ ترٛیٚیمہِ دۄہ روٗد اتہِ بادشاہ، وزیٖر تہٕ گرٛوٗس بتہٕ تیار کرنہٕ باپتھ۔ پہلوان زٕ تہِ بیٚیہِ یِم زن سیٚکہِ رز وُٹھن وٲلۍ ٲسۍ، دپان یِم درٛایہِ جنگل کُن۔ اما امہِ دۄہ آو نہٕ بُڈٕ کینٛہہ۔ بتا شتا کھٮ۪تھ ترٛوو یِمو ساروٕے آرام تہٕ فقط روٗد بادشاہ سُنٛد وزیٖر بیدار۔ اتھ جایہِ اوس اکھ کُل تہٕ أتھۍ پٮ۪ٹھ اوس طوطہٕ تہٕ ہٲر۔ ہارِ دوٚپ طوطس، "ونکھ نا تٲنۍ دٔلیٖلا، یُتھ وقت ٹپٲوِتھ ہٮ۪کہو؟" طوطہٕ ووٚتھُس، "نہ، از بوزٕ بہٕ چانہِ زیوِ کتھ۔" ہٲر ؤژھٕس، "ادٕ سا بوز از میانی زیوِ۔" طوطن ووٚنُس، "اما پوٚز، کتھ بوزنٲوۍ زِ حسبِ حال، یعنی أزِچ کتھ۔ ہارِ ووٚن طوطس کُن کتھ شروٗع کران زِ وٕنکٮ۪نس چھِ یتھ کُلِس تل ستھ زٔنۍ شۄنٛگِتھ۔ یِمو منٛز چھُ اکھ بادشاہ، بیاکھ چھُ بادشاہ سُنٛد وزیٖر، زٕ چھِ پہلوان، اکھ چھُ گرٛوٗس تہٕ زٕ زٔنۍ چھِ سیٚکہِ رزٕ وُٹھن وٲلۍ۔ یِمن چھِ سارنٕے پن پننہِ جایہِ پنُن پان زاننُک ژھۄکھ۔ بادشاہ ونان تس برابر چھُنہٕ کانٛہہ، تی سرٕ کرنہٕ خٲطرٕ اوس گرِ درٛامُت، تِکیازِ پننہِ آشنہِ اوسنس ووٚنمُت زِ ژےٚ کھۄتہٕ تہِ ہیٚکہِ کانٛہہ ٲسِتھ، تہٕ یہِ گوٚو نہٕ تٔمِس گوارٕ کینٛہہ، لہذا کٔرِتھ درٛاو سُہ یی تلاش کرنہٕ خٲطرٕ گرِ۔ یِمن سارنٕے اوس یتھ سفرس منٛز مارٕ گژھُن، اما ژوٚٹ آیکھ بُتھِ، ییٚمہِ کِنۍ از تام بچے۔ یِمن چھُ پگاہ وُنہِ واپس پھیرُن تہٕ أکِس جایہِ وُچھن یِم اکھ سرسبز بوٗنۍ۔ بادشاہس گژھِ تتھ تل آرام کرنُک شوق، مگر یُتھُے یِم تتھ تل ڈاپھ تراون، سۄ نیرِ ژھٹہِ ہٕنٛدِ زورٕ موٗلو تہٕ برٛکٮ۪کھ پانس تل۔ کُس آسہِ یُس یِمن ونہِ، بونہِ تل متہٕ ترٲوتو ڈاپھ؟ طوطہٕ ووٚتھُس، اتھ کیٛاہ کرو أسۍ تہٕ پکھ برونٛہہ کُن۔ ہارِ دوٚپُس، یوٚدوَے یِم بونہِ نِش وٲتِتھ سیوٚدُے پکن، بُتھِ وُچھن یِمہٕ دٔریاو بٔٹھِس پٮ۪ٹھ اکھ رنٛگہٕ کٔدل۔ بادشاہس گژھِ تمہِ پیٚٹھۍ ترنُک شوق، اما یُتھُے یِم سمنزس واتن، کٔدل پیٚیہِ پھُٹِتھ تہٕ یِم گژھن اکہِ اکہِ آبس۔ وۄنۍ کُس آسہِ یُس یِمن ونہِ زِ یِم گژھن نہٕ تمہِ کٔدلہٕ ترٕنۍ؟ طوطہٕ ووٚتھ ہارِ کُن، اگر تِتھی پٲٹھۍ آسٮ۪کھ ووتمُت، أسۍ کیٛاہ کرو تتھ؟ ژٕ پکھ برونٛہہ کُن۔ ہارِ دوٚپُس، بادشاہ سٕنٛز شیٚش ییٚلہِ اہلِ شہرس واتہِ تہٕ تِم کرن بادشاہس استقبال تہٕ محلس اندر اژنہٕ وِزِ بناونس اکھ ڈیٖنٛڈۍ۔ بادشاہ یُتھُے تمہِ تٔلۍ نیرِ، سُہ یی یکبار ؤسِتھ تہٕ مرِ بادشاہ تہٕ وزیٖر۔ کُس آسہِ یُس بادشاہس ونہِ، ڈیڈِ تل نو تٔرۍزِ نہٕ کینٛہہ، ڈیڈِ تل نو نیرۍزِ نہٕ کینٛہہ؟ وۄنۍ اگر تتہِ تہِ بچہِ، أمِس گژھِ کانٛہہ سٲرسٕے راتس شان دِتھ روزُن، یُتھ نہٕ یہِ مارٕ گژھِ۔ اما کُس کرِ زٮ۪ن یُس یِمو ٹپو تل بادشاہس بچاوِ، یِم تٔمِس شاہمار دِیہِ؟ طوطہٕ ووٚتھُس، آسہِ کانٛہہ تِتھے پٲٹھۍ، یِتھ پٲٹھۍ بادشاہ بایہِ بادشاہس ونیو زِ خبر کۭتیاہ آسن چانہِ کھۄتہٕ یِم تیٖر آسمانس لایَن۔ یہِ دٔلیٖل بوزنہٕ پتہٕ درٛاے یِم دۄنوَے جاناوار، طوطہٕ تہٕ ہٲر تہِ، تہٕ وزیٖرن بوز یِم سارے کتھٕ۔ دپان، امہِ پتن صُبحس ؤتھِتھ درٛاو لۄکُٹ مۄکُٹ قٲفلہٕ واپس شہر کُن۔ کینٛہہ کرٛونٛہہ پٔکِتھ وُچھُکھ أکِس جایہِ سرسبز بوٗنیا، تہٕ بادشاہس گوٚو اتھ تل آرام کرنُک شوق تہٕ امِچ کٔرٕن باوتھ۔ اما وزیٖرن کوٚرُس عرض، جہاں پناہ، ییٚلہِ أسۍ کینٛہہ دۄہ برونٛہہ یور ییٚمی وتہِ درٛایے، تمہِ دۄہ کیازِ وُچھ نہٕ اسہِ یہِ بوٗنۍ؟ جان گوٚو سیوٚدُے نیرُن۔ برونٛہہ کُن وٲتِتھ کرو کُنہِ جایہِ آرام۔ بیٚیہِ کینٛہہ منزلہٕ پٔکِتھ وُچھ بادشاہن أکِس دٔریاوس پٮ۪ٹھ رنٛگہٕ کٔدلا اکھ، تہٕ امہِ پٮ۪ٹھ ترنُک گنیوس خیال تہٕ ووٚنُن وزیٖرس۔ وزیٖر ووٚتھُس، عالم پناہ، اسہِ یہِ کینٛژھا پونٛسہٕ ٹونکا اوس، تہِ سپُد سورُے خرٕچ۔ لہذا کٔرِتھ چھِنہٕ چندس اندر کِہیٖنۍ۔ اگر اسہِ کٔدل بناون وول کٔدلہٕ پٮ۪ٹھۍ ترنُک ٹیکس ہیٚیہِ، اسہِ ما سپدِ ندامت؟ جان روزِ ہُمہِ کانلہِ پٮ۪ٹھۍ ترُن، ییٚمہِ پٮ۪ٹھۍ أسۍ اوترٕ ترے۔ یِتھ پٲٹھۍ دیُت نہٕ وزیٖرن بادشاہس امہِ کٔدلہٕ پٮ۪ٹھۍ ترنہٕ۔ پننہِ شہر کِس سرحدس اندر یُتھُے بادشاہن قدم تھوو، پہلوانن تہٕ بیٚیہِ یِم زن سیٚکہِ رز وُٹھن وٲلۍ ٲسۍ تہٕ بیٚیہِ یُس زن گرٛوٗس اوس، تِمن کوٚر تٔمۍ رۄخصت۔ اِہِنٛدِ یِنُک یُتھُے عام لوٗکن کنن گوٚو، تِم درٛایہِ أمۍ سٕنٛدِ استقبال خٲطرٕ تہٕ سۭتۍ آیہِ راز محلس اندر اژنہٕ خٲطرٕ اکھ شاندار ٹیٖٹھ تہِ بناونہٕ۔ اما وزیٖرن دیُت نہٕ بادشاہس کانٛہہ نتہٕ کانٛہہ بہانہٕ کٔرِتھ امہِ ڈیڈِ تٔلۍ نیرنہٕ۔ بادشاہ اوس یپٲرۍ سٮ۪ٹھاہ تھوٚکمُت۔ سُہ یُتھُے راز محلس اندر ژاو، تس پیٚیہِ پلنگس پٮ۪ٹھ مست نندٕر۔ اما پوٚز، وزیٖرن دیُت أتی شان۔ أڑ راتھا یُتھُے سپٕز، پیٚٹھۍ کِنۍ لٔج کۄستام بلاے تالو پرٛاٹنہِ۔ وزیٖرن کٔر ہمت تہٕ تٔمۍ تُج بادشاہ سٕنٛز تلوار تہٕ روٗد تالوس کُن وُچھنہِ۔ رژھ کھنٛڈ گٔژھِتھ درٛاو اکھ شاہمار تہٕ وزیٖرن ترٛوو تس دب تہٕ کٔرنس زاڈٕ۔ شاہمار پیوٚو پتھر تہٕ وزیٖرن ترٛووُس پٮ۪ٹھٕ پردٕ تہٕ درٛاو محلہٕ منٛزٕ۔ یپٲرۍ اوس گاش شیٖنس تہِ تیار۔ وزیٖر یُتھُے نٮ۪بر درٛاو، اتہِ کوٚر روندٕ وٲلۍ گرفتار۔ وزیٖرن دوٚپُس، "بہٕ چھُس ییٚمہِ شہرُک وزیٖر۔" روندٕ وٲلۍ ووٚنُس، "ٹھیٖک گوٚو، اما ژٕ چھُکھ صُبحٕکۍ پٮ۪ٹھ شام تام وزیٖر۔ دۄہلہِ گاشس منٛز ہٮ۪ککھ ژٕ بادشاہس نِش پٔزۍ پٲٹھۍ یِتھ، مگر رٲژ اندر کیٛاہ چھِ چٲنۍ کٲم راز محلس اندر؟" یِتھ پٲٹھۍ آو دربار لٲگِتھ وزیٖر بادشاہس برونٛہہ کنہِ پیش کرنہٕ۔ تس پٮ۪ٹھ آو بادشاہ مٲرِتھ ژھٕننُک الزام لگاونہٕ۔ اما پننہِ صفٲیی اندر ووٚن وزیرن زِ بادشاہ سٕنٛدِس پلنگس دٔچھِنۍ کِنۍ ییٖتن وٕچھنہٕ زِ تتہِ کیٛاہ چھُ۔ ہرکار آیہِ سوزنہٕ۔ تِمو اوٚن تورٕ شاہمار سُنٛد نٮ۪صٕف اَڑٕ تہٕ ووٚنُکھ وزیرن سورُے قصہٕ تہٕ طوطہٕ تہٕ ہارِ ہُنٛد گُفتگوٗ کوٚرُن بیان۔ تٲنۍ ژاو دروازٕ کِنۍ اکھ زَزٕ بُڈٕ اکھ۔ سلامہ بنداخہ کٔرِتھ ووٚنُن بادشاہس زِ بادشاہم، پہلوان زٕ تہٕ سیٚکہِ رز وُٹھن وٲلۍ اننٲوِتوکھ یوٗرۍ تہٕ تِمن تھٲوِتو بیان پننہِ پننہِ بہادُری تہٕ طاقتہٕ کہِ ژۄہہ آسنُک۔ فوراً آیہِ پہلوان تہٕ سیٚکہِ رز وُٹھن وٲلۍ حٲضِر دربار کرنہٕ۔ بُڈن کوٚر دُبارٕ بادشاہس عرض زِ یِمن پہلوانن یِم کوہ ہی پل ٲسۍ آسمان کُن لایان، ؤنۍ تو زِ جنگلس اندر یُتھُے تُہۍ بتہٕ تیار کٔرِتھ اوسِو، کھوورِ اتھٕ کٔمۍ رچونو تہٕ نِیونو بتہٕ کھٮ۪تھ، ییٚمِچ نہٕ پتہٕ یِمو تۄہہِ نِش کانٛہہ باوتھٕے کٔر۔ یِمن رز وُٹھن والٮ۪ن ؤنۍ تو، وٕنکٮ۪نس وُٹھۍ تو سیٚکہِ رز یتھ دربارس منٛز۔ یہِ بوٗزِتھ ووٚن پہلوانو بادشاہس، یہِ چھُ پزر۔ اسہِ اوس تُہنٛدِ خٲطرٕ بتہٕ تیار کوٚرمُت تہٕ ییٚمی بُڈن تھٲو اسہِ دۄشوٕنی اتھٕ کھۄر پتھر پٲوِتھ تہٕ اسہِ دِتُن ہٲوِتھ زِ سانہِ کھۄتہٕ تہِ چھِ صاحبِ کمال دُنیاہس منٛز۔ سیٚکہِ رز وُٹھن والیو ووٚنہس زِ ژکہِ چھِ أسۍ جادوگر۔ اسہِ کٔر تمہِ وقتہٕ تِہنٛزٕ نظرٕ بنٛد، نتہٕ چھا سیٚکہِ رز وُٹھنہٕ یِوان؟ امہِ پتہٕ ووٚتھ بُڈٕ تہٕ ووٚنُن بادشاہس، جہاں پناہ، یُس زمیٖندار تۄہہِ سٕہہ آلہٕ بانہٕ لٲگِتھ وُچھُن، سُہ چھُ یِمو پہلوانو کھۄتہٕ بہادُر۔ تہٕ روٗد وۄنۍ وزیٖر، یہِ اگر نہٕ ہارِ تہٕ طوطہٕ سٕنٛز کتھ بوزِ ہا، تُہۍ کتہِ ٲسِو زِندٕ؟ تۄہہِ یہِ کینٛژھا پننہِ آشنہِ ووٚننو زِ تُہنٛدِ کھۄتہٕ تہِ آسن لُکھ یِم آسمانس تیٖر لاین، پیٚیہِ تۄہہِ مانُن۔ تُہنٛدِ کھۄتہٕ تہٕ پہلوانن ہٕنٛدِ کھۄتہٕ چھُ تُہنٛد وفادار وزیٖر تہٕ بڑِ پایہِ تٕہنٛز مٲلکٲنۍ باکمال۔ یہِ ؤنِتھ گوٚو بُڈٕ دربارٕ منٛز غٲب۔ یِتھ پٲٹھۍ سپٕز یہِ دٔلیٖل تہِ ختم۔ تِم گٔیہِ تور تہٕ أسۍ آیہِ یور۔